ایڈمنسٹریشن پَنٕنۍ، گورنمنٹ ٲس نہٕ پَنٕنۍ۔ وۄمید چھِ انشاءاللہ الرحمن ییٚتہِ آسہِ گورنمنٹ پَنٕنۍ۔ مےٚ چھُ اوترَے ییٚمہِ ساتہٕ مینِفیسٹو ٲسۍ بَناوان نیشنل کانفرنسُک، مےٚ چھُ تَمے ساتہٕ ووٚنمُت عمر صٲبَس تہِ، کیٛازِکہِ اَسہِ چھُ وۄمید انشاءاللہ نیشنل کانفرنسٕچ گورنمنٹ بَنہِ، عمر صٲب آسہِ انشاءاللہ الرحمن چیف منسٹر۔ مےٚ چھُ تَمے ساتہٕ ووٚنمُت تٔمِس کہِ أسۍ کَرو ڈل، یہِ کَرون نوٹِفاے، یہِ کَرو اعلان ایز ٹوٗرِسٹ وِلیج انشاءاللہ۔ ہم تمہارے ساتھ ہیں۔ شیر آیا، شیر آیا۔ شیر آیا، شیر آیا۔ نورا صٲب بیٚیہِ۔ اَسہِ چھُ سوٗنٛچمُت کہِ بَناوُن ٹوٗرِسٹ وِلیج، کَرُن نوٹِفاے ایز ٹوٗرِسٹ وِلیج۔ تَمہِ سۭتۍ گژھِ یہِ کہِ اَکھ ٹوٗرِزم کہِ حوالہٕ بَنہِ گورنمنٹٕچ ذِمہٕ وٲری، تِمَن چھُ یہِ علاقہٕ پَتہٕ شیرُن ٹوٗرِزم کہِ حِسابہٕ۔ واریاہ تُہٕنٛز قدر، تُہٕنٛز سڑک نہ صرف شیرنٕے یوت، بلکہِ سجاوٹ دِنۍ، صفٲیی دِنۍ، نٔیِس طرزس پٮ۪ٹھ بناوُن، تاکہِ یہِ بنہِ ٹوٗرِسٹ ایکٹیویٹی ہُنٛد ہب، اَمہِ سۭتۍ بنہِ تُہُنٛد روزگار تہِ انشاءاللہ۔ مےٚ چھُ أمِس ووٚنمُت مرکزس منٛز ییٚتہِ بناوناوو اکھ، ییٚمہِ ساتہٕ وۄنۍ گورنمنٹ آسہِ، خۄدا بوٗزِنۍ یژھِنۍ MLA بنُن انشاءاللہ الرحمن، ییٚتہِ بناوناوو پروجیکٹ۔ تہٕ مرکزس منٛز ترٛاوو بہٕ سَمکھٕ منسٹرس کَتھِ، ییٚتیُک دِمو أسۍ باضٲبطہٕ پلان اکھ تِمن۔ اکھ ییٚتہِ یُس یہِ پونٛسہٕ خرچہِ آسہِ سٹیٹ گورنمنٹ پگاہ، اگر عمر عبداللہ صٲب چیف منسٹر روزِ، تَمہِ ذٔریعہٕ، بیٚیہِ مرکز ذٔریعہٕ اَسہِ کَتٮ۪تھ کَتٮ۪تھ کِتھ کٔنۍ چھُ اَسہِ ٹوٗرِزم نظرن تل تھٲوِتھ، انفراسٹرکچر نظرن تل تھٲوِتھ، یَتھ توسیع دِنۍ، سڑک کَتٮ۪تھ چھِ بٔڑ بناوٕنۍ، کٔدٕل کَتٮ۪تھ چھِ بناوٕنۍ، نٔیِس طرزس پٮ۪ٹھ نہٕ کینٛہہ، تَتھ طرزس پٮ۪ٹھ یَتھ پٮ۪ٹھ اکھ سجاوٹ یِیہِ، کٲم تہِ گژھِ، تُہٕنٛز فیسلٹی تہِ بنہِ، بیٚیہِ ٹوٗرِزم خٲطرٕ تہِ بہتر روزِ۔ اکھ جامع پلان، اکھ تُلہِ ییٚتِچ گورنمنٹ، انشاءاللہ الرحمن بہٕ کرٕ کوٗشِش تَمِچ فنڈنگ اَنٕنۍ سینٹرل گورنمنٹ تَمہِ خٲطرٕ۔ یَتھ منٛز ساروی کھۄتہٕ اہم چھُ تُہُنٛد کٔنۍ کَچھِ ہُنٛد روڈ۔ سُہ کَڑون انشاءاللہ، کَرناوو وایڈنِنگ تہِ آر پار۔ بہٕ چھُس نہٕ یَژھان سُہ گوٚژھ ٹریفِک خٲطرٕ ذٲتی طور، حالانکہِ تُہۍ چھِو یَژھان۔ بہٕ چھُس یَژھان سُہ گوٚژھ آسُن ٹوٗرِسٹ ایکٹیویٹی خٲطرٕ۔ بوٚڑ روڈ بَناوُن، سجاوٹ تہِ نوٚو، جایہِ جایہِ گٔژھ آسٕنۍ تَتھ دُکان تَمہِ آیہِ، اَصلہِ آیہِ۔ ییٚتٮ۪تھ کُنہِ جایہِ کارپٮ۪ٹ آسہِ ہا کٕنان، ییٚتٮ۪تھ یہِ ڈَلُک بدل کانٛہہ چیٖز آسہِ ہا کٕنان، سجاوٹ وول چیٖز، تَمے حِساب بَناوُن سُہ روڈ، یَتھ پٮ۪ٹھ ٹوٗرِسٹ ایکٹیویٹی گژھِ ہا۔ گوٚو یہِ سورُے جامع پلان بَناوُن، انشاءاللہ الرحمن، ییٚتِچ گورنمنٹ اگر پَنٕنۍ ٲس، سۄ تہِ تُلہِ مَتہِ، تَتھ تہِ کَرٕ بہٕ کوٗشِش اَمہِ خٲطرٕ فنڈنگ اَنٕنۍ۔ یِہوٚے کَتھ چھِ وَنٕنۍ تنویر صادق صٲبَس کہِ یِمَن چھِ قدٕر کَرٕنۍ، یِمَن چھُ واتُن پَتہٕ۔ 5 ؤرۍ ؤسۍ یِم وَنٕنۍ کہِ نہ، چٲنِس یِنَس، سٲنِس اعتماد کَرنَس تھوٚو أمۍ عزت۔ تہٕ مےٚ چھُ پوٗرٕ اعتماد انشاءاللہ الرحمن یہِ تھایہِ سُہ عزت۔ انشاءاللہ۔ نہ صرف تٔتھی یوت، بلکہِ اسمبلی منٛز تہِ۔ آز کانوال کٮ۪ن وَنہٕ بہٕ، ڈل کٮ۪ن وَنہٕ بہٕ، یہِ چھُنہٕ صرف ڈل کہِ باپتھٕے یوت ووٹ دیُن کینٛہہ۔ اگر تۄہہِ سارنٕے فِکرِ تَرِ، وٕنکٮ۪س کَم حالات چھِ، تُہۍ سٔنِو تِمَن حالاتَن۔ یہِ چھُنہٕ ووٹ دیُن صرف ڈل کہِ یوت باپتھ۔ یہِ چھُ پوٗرٕ جموں کشمیر وابستہٕ۔ یَتھ طاقتَس سۭتۍ أسۍ لڑان چھِ، یَتھ ظُلمَس سۭتۍ أسۍ لڑان چھِ، یِمو اَسہِ نِش یِم سٲری حقوٗق نی، سٲنۍ فٲصلہٕ کرنُک حقوٗق، سٲنِس زٔمیٖنَس پٮ۪ٹھ اوس حق صرف ییٚتہِ کِس بادشاہ سُنٛد، تِم چھِ وَنان فلسطیٖنٕکۍ پٲٹھۍ، نہ، ییٚتہِ اَنوکھ نیٚبرِم۔ قانوٗن تہِ کوٚرُکھ تِہِنٛدۍ، 370 کوٚرُکھ منسوٗخ اَمے باپتھ تاکہِ نیٚبرِم ہٮ۪کَن یِتھ، ییٚتہِ ہٮ۪کَن بٔسِتھ۔ برابر تہِ یہِ فلسطیٖنَس منٛز۔ تِمو کوٚر 370 منسوٗخ اَمہِ باپتھ، تِم چھِ یَژھان نیٚبرِم گٔژھِنۍ، ییٚتہِ گوٚژھ مُلازمت یی تِہِنٛدٮ۪ن اَتھَن منٛز۔ تُہۍ ٲسِو گژھان خۄدا نخواستہٕ کانٛہہ چھُ بٮ۪مار پٮ۪وان، سون ہیوٗ بوٚڑ ہسپتال، لۄکٹہِ کھۄتہٕ لۄکُٹ دفتر گژھِ نہٕ۔ نیٚبرِم کۭتیاہ چھِ وٕنکیٚنَس تَتہِ 10 کرور پٮ۪ٹھ لۄکٹٮ۪ن مُلٲزمَن تام؟ افسر کۭتیاہ چھِ نیٚبرِم؟ یِتھَے کٔنۍ چھِ آسان حکوٗمت تہِ نیٚبرِم۔ برابر تی اسرائیلن کوٚر فلسطیٖنَس سۭتۍ، رَژھِ رَژھِ گۄڈٕ زٔمیٖن، پَتہٕ روزگار، پَتہٕ اِدارَن پٮ۪ٹھ قبضہٕ، پَتہٕ حکوٗمتَس پٮ۪ٹھ قبضہٕ۔ اَسہِ چھِ یَژھان یِم کَڑٕنۍ ییٚتہِ یا پناہ گُزیٖن بَناوُن، ییٚتہِ قبضہٕ کَرُن۔ اَتھ چھُ نہ صرف پارلیمنٹَس منٛز جنگ لَڑُن، تُہۍ چھِو خۄش گژھان، بہٕ چھُس تَتہِ لَڑان، تُہۍ چھِو خۄش گژھان، ٹھیٖک چھُ، خۄش گژھُن گوٚو جان۔ اگر تُہۍ خۄش چھِو گژھان، تۄہہِ چھُو تران فِکرِ، نہ، اَتھ ظُلمَس سۭتۍ چھُ لَڑُن، اَتھ طاقتَس سۭتۍ چھُ لَڑُن۔ اگر تۄہہِ یہِ فِکرِ تران چھُ، تیٚلہِ گوٚو خۄش گژھُن تیٚلے صحیح، ییٚلہِ سۄے لَڑٲے تُہۍ تہِ لٔڑِو ییٚتہِ۔ سُہ گوٚژھ آسُن بٕے یوت لَڑان کینٛہہ۔ سۄ لڑٲے چھِ تۄہہِ تہِ لڑٕنۍ۔ سۄ لڑٲے چھِ تۄہہِ لڑٕنۍ پرٛٮ۪تھ سطحس پٮ۪ٹھ۔ یہِ چلہِ نہٕ، خۄدا نخواستہٕ پارلِمٮ۪نٛٹَس منٛز لڑو أکِس طاقتَس سۭتۍ، تٔتھۍ طاقتَس کرو اسمبلی حوالہٕ، تٔتھۍ BJPیَس کرو اسمبلی حوالہٕ۔ راتھ تام ییٚلہِ تِم گورنر رول ذٔریعہٕ ٲسۍ کران، پارلِمٮ۪نٛٹ ذٔریعہٕ ٲسۍ کران، پگاہ کرن تِم اسمبلی ذٔریعہٕ۔ برابر تی اسرائیلس منٛز باضٲبطہٕ فلسطیٖنٕچ حکوٗمت، ادارٕ، افسری، سورُے روٚٹ تِمو اتھس کٮ۪تھ، رژھِ رژھِ کوٚڑُکھ فلسطیٖن، بنووُکھ پناہ گُزیٖن۔ تی چھِ یژھان تِم کرُن برابر ییٚتہِ۔ یہِ اوٚتام نیٚبرٕ مرکز پٮ۪ٹھ ٲسۍ کران، تہِ کرن پگاہ تِم اسمبلی پٮ۪ٹھ۔ اس لیے وٕنکیٚنس چھُ سونٛچُن، اسہِ کیٛاہ چھُ کرُن؟ اَسہِ چھا تِہنٛدٮ۪ن اَتھن منٛز یہِ حکوٗمت دِنۍ، یہِ زٔمیٖن دِنۍ، یہِ اسمبلی دِنۍ، یہِ اختیار دیُن، پنُن مستقبل دیُن، کِنہٕ تِمن سۭتۍ چھُ لڑُن؟ اورٕ چھِ تیُتھ جماعت سوزُن، تیُتھ نفر سوزُن، یُس تتھ مقابل کرِ، یُس تتھ لڑِ، تتھ ظُلمس خلاف، تِمن سٲزشن خلاف لڑِ۔ تیُتھ کانٛہہ گوٚژھ نہٕ گژھُن، یُس یورٕ گژھِ اَسہِ نِش ووٹ ہٮ۪تھ، پگاہ کرِ تِمن سۭتۍ سودا، پننہِ کُرسی باپتھ، یِتھ کٔنۍ 2014 منٛز PDPیَن ووٚن، دِیِو ووٹ، أسۍ ترٛاوو BJP نٮ۪بر۔ اَسہِ نِش نیوٗکھ ووٹ، دوٚیمہِ دۄہ گٔے BJPیَس سۭتۍ کوٚرُکھ سودا، اوٚنُکھ BJP یور، کرنووُکھ حکوٗمت۔ اَسہِ پٮ۪ٹھ کرنٲوۍ تِم تمام ظُلم یِم نہٕ مُمکِن ٲسۍ۔ وٕنکیٚنَس چھُنہٕ کُنہِ جایہِ چھِ تِژھ کانٛہہ غلطی کرنَس یا تقسیٖم گژھنَس، وٕنکیٚس چھِ أکِس تنظیٖمَس پتہٕ کَنۍ کھڑا گژھُن۔ اکثریت سان سوزُن۔ سۄ تنظیٖم یۄس نہٕ سودا کرِ، سۄ تنظیٖم یُس نہٕ سون ووٹ نِیہِ تہٕ پگاہ کٕنہِ نہٕ، یُس پگاہ سانہِ حقہٕ باپتھ، سانہِ عزتہٕ باپتھ، سانہِ مستقبل باپتھ، سانہِ حقوٗقو باپتھ وۄتھِ، لڑِ، مقابل کرِ BJPیَس سۭتۍ، نہ کہِ سودا۔ اس لیے کانٛڈ مالکٮ۪ن چھِ یِم سٲری چیٖز نظرن تل تھاوٕنۍ، ییٚلہِ کہِ زن پنُن روزگار تہِ چھُ نظرن تل تھاوُن۔ کانٛڈ مالٕچ تعمیٖر و ترقی، ڈلٕچ تعمیٖر و ترقی تہِ چھِ نظرن تھاوٕنۍ، تتھ سۭتۍ سۭتۍ چھِ پوٗرٕ ریاست نظرن تل تھاوٕنۍ۔ کٲلۍکٮ۪تھ نیٖرزیو نہٕ تھوڑی کرٛٮ۪کہٕ دِنہِ یوت، ٲخٕر جمعہ گوٚو یومِ قدس مناونہٕ کینٛہہ، پننِس پانس فلسطیٖن بننہٕ نِش بچاونہٕ خٲطرٕ تہِ کٔرۍزیو کوٗشِش۔ یہِ چھُنہٕ تِم بیٚیہِ سٕنٛدِ خٲطرٕ صحیح چھِ، تِہنٛدِ خٲطرٕ چھِ أسۍ کرٛٮ۪کھ دِوان، دیُن تہِ پَزِ۔ مگر پنُن پان گوٚژھ نہٕ، یِمن بچن گوٚژھ آسُن سُے فلسطیٖن پگاہ بنیومُت ییٚتہِ۔ تَمہِ خٲطرٕ تہِ کٔرِو کوٗشِش، تَمہِ خٲطرٕ تہِ وٲتِو۔ اس لیے سونٛچ کٔرِو بٔڑ، نہ صرف کانٛڈ مال باپتھ، نہ صرف ڈل باپتھ، تمام حالاتن پٮ۪ٹھ تھٲیِو نظر کہِ اَسہِ کیٛاہ پَزِ وٕنکیٚنَس کَرُن، اَسہِ کَتھ طاقتَس سۭتۍ چھُ وٕنکیٚنَس لَڑُن۔ تہٕ انشاءاللہ الرحمن، یِتھ کٔنۍ بہٕ جایہِ جایہِ چھُس وَنان، یہِ چھُس گَرَے ییٚتٮ۪تھ کیٛازِ وَنہٕ، اگر تُہۍ تہِ اعتماد نِیِو نیشنل کانفرنسَس، یِتھ کٔنۍ بہٕ لَڑان چھُس، تِتھَے کٔنۍ لَڑِ پوٗرٕ جماعت انشاءاللہ الرحمن۔ انشاءاللہ۔ لَڑن نہٕ کَن کَڑوکھ مُلہٕ، بہٕ لَڑَکھ مُقابلہٕ، بہٕ تارَکھ فِکرِ۔ تہٕ تِتھَے کٔنۍ چھِ اَسہِ وۄمید انشاءاللہ الرحمن تُہۍ سوٗزِہون 25مہِ، یِتھ کٔنۍ یہِ وَنان اوس، گۄڈٕنِکِس نمبرَس پٮ۪ٹھ چھُ بَٹُن، سُہ چھُ البانی ہُنٛد بَٹُن، سُے چھُ تنویر صٲبُن بَٹُن تہٕ سُے چھُ میون بَٹُن۔ سُے دَبٲیِو تُہۍ تنویر صٲبُن۔ تہٕ بیٚیہِ اَکھ کَتھ وَنہٕ منٛز تنویر صٲبَس منٛز دِنَے ژےٚ اعتماد انشاءاللہ الرحمن ووٹ تہِ۔ میٲنِس یور یِنَس تھٲیزِ عزت، پگاہ ٲسۍ زِ یِمَن واتان۔ میٲنِس یور یِنَس تھٲیزِ قدر، پگاہ ٲسۍ زِ یِمَن واتان۔ اللہ تعالیٰ تھٲینو تۄہہِ سارنٕے سلامت، یِمَن ماجَن بیٚنٮ۪ن خصوٗص۔ خۄدا تھٲینو سلامت، کرن کرناو آباد۔ والسلام علیکم۔ ہم تمہارے ساتھ ہیں۔